أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم تر إلى الذين بدلوا نعمة الله كفرا وأحلوا قومهم دار البوار. جهنم يصلونها وبئس القرار. وجعلوا لله أندادا ليضلوا عن سبيله. قل تمتعوا فإن مصيركم إلى النار. قل لعبادي الذين آمنوا يقيموا الصلاة وينفقوا مما رزقناهم سرا وعلانية من قبل أن يأتي يوم لا بيع فيه ولا خلال. الله الذي خلق السماوات والأرض وأنزل من السماء ماء فأخرج به من الثمرات رزقا لكم وسخر لكم الفلك لتجري في البحر بأمره وسخر لكم الأنهار. وسخر لكم الشمس والقمر دائبين وسخر لكم الليل والنهار وآتاكم من كل ما سألتموه وإن تعدوا نعمة الله لا تحصوها إن الإنسان لظلوم كفار. کیٛاہ تۄہہِ وٕچھوکھ نہ تِم لُکھ یِمو اللہ تعالیٰ سٕنٛز نعمت بدلٲو کفرس سۭتۍ اور پنُن قوم وولُکھ ہلاکت کِس گرس یعنی جہنمس منٛز، یتھ منٛز یِم دٲخل گژھن اور سۄ چھِ ٹھہرنٕچ واریاہ بُرٕ جاے۔ اور تِمو دِتۍ اللہ تعالیٰ سۭتۍ شریٖک قرار تاکہِ تِم کرن تٕہنٛدِ دیٖنہٕ نِش لُکن گمراہ۔ تُہۍ فرمٲیِو، تُلِو کینٛژن دۄہن فٲیدٕ، تُہُنٛد ٲخری انجام چھُ جہنمس کُن گژھُن۔ تُہۍ فرمٲیِو میانٮ۪ن تِمن بندن یِمو ایمان اوٚن کہِ تِم روزن نماز قٲیِم کران اور خرٕچ روزن کران تمہِ منٛز یہِ اَسہِ تِمن عطا کوٚر، پوشیدہ طور تہِ اور علانیہ تہِ۔ امہِ برونٛہہ برونٛہہ کہِ سُہ دۄہ واتہِ ییٚمہِ دۄہ نہٕ، نہ آسہِ کانٛہہ خرید و فروخت اور نہ آسہِ کانٛہہ دوستی۔ اللہ تعالیٰ چھُ سُہ ذات ییٚمہِ آسمان اور زٔمیٖن کوٚر پٲدٕ اور آسمان پٮ۪ٹھ ترٛووُن روٗد، پتہٕ کٔرِن تمہِ ذٔریعہٕ ثمرات اور میوٕ پٲدٕ تُہنٛدِ کھٮ۪نہٕ خٲطرٕ، اور ناو کٔرٕن تۄہہِ تابع تاکہِ سۄ پکہِ تُہنٛدِ حُکمہٕ دٔریاوَن منٛز، اور کۄلہٕ کَرن تۄہہِ تابع، اور تُہنٛدِ نفع خٲطرٕ کوٚرُن آفتاب اور زوٗن تابع، یِم ہمیشہِ پکوُنی روزان چھِ، اور تُہنٛدِ نفع خٲطرٕ کوٚرُن رات اور دۄہ تابع۔ اور تۄہہِ دیُتنو تِمو ساروٕے نعمتو منٛز یِم تۄہہِ منٛگِوٕ ہس۔ اور اگر تُہۍ اللہ تعالیٰ سٕنٛز نعمتہٕ شُمار کٔرِو، تُہۍ ہیٚکِو نہٕ شُمار کٔرِتھ۔ بلا شبہ چھُ اِنسان واریاہ بے انصاف اور بوٚڑ ناشُکر۔ سورہ ابراہیم آیت نمبر 27 تام آیو پٔتمِس سبقس منٛز۔ وٕنکٮ۪ن کوٚر ستن آیت شریفن ترجمہٕ، آیت نمبر 28 پٮ۪ٹھ آیت نمبر 34 تام۔ پٔتمِس سبقس منٛز آیو عرض کرنہٕ کہِ اللہ تبارک و تعالیٰ ہن چھِ کلمہ ایمانٕچ فضائل بیان کٔرمٕتۍ مثالہِ ذٔریعہٕ تہِ، اور تمیُک اثر یُس روزِ تمہِ ذٔریعہٕ تہِ، اور کلمہ کفرٕچ مذمت کٔرمٕژ بیان مثالہِ ذٔریعہٕ تہِ اور تمہِ کہِ نتیٖجہٕ کہِ ذٔریعہٕ تہِ۔ ایمان کہِ کلمٕچ مثال آیہِ دِنہٕ كشجرة طيبة، پاکیزہ کُل۔ اور اثر آو تمیُک وننہٕ یہِ کہِ اللہ تعالیٰ چھُ امہِ ذٔریعہٕ ثابت تھاوان دُنیاہس منٛز تہِ تہٕ آخرتس۔ اور کلمہ کفرٕچ مثال آیہِ بیان کرنہٕ كشجرة خبيثة، ناپاک کُلِکۍ پٲٹھۍ، اور تمیُک اثر آو بیان کرنہٕ، وَيُضِلُّ اللَّهُ الظَّالِمِينَ۔ اللہ تعالیٰ چھُ بھٹکاوان یِمن، گمراہی منٛزٕے تھاوان یِمن پننیو کرتوٗتو، یِمن ظالمیٖنن، یِم یہِ کلمہ کفر اختیار چھِ کران۔ بہرحال اوس پٔتمِس سبقس منٛز کلمہ ایمانس متعلق تمیُک فضائل اور کلمہ کفرٕچ مذمت آیہِ بیان کرنہٕ۔ یِم وٕنکٮ۪ن آیت شریفہ تلاوت کٔرۍ، یہِ چھُ پوٗرٕ رکوع اکھ۔ سورہ ابراہیمُک پوٗنٛژِم رکوع چھُ یہِ۔ اتھ سورہ شریفس منٛز چھُ گۄڈٕنیتھ مشرکینن ہٕنٛز مذمت اور پتہٕ چھُ موحدینن ہٕنٛز، اہل توحیدن ہٕنٛز فضیلت۔ اور امہِ پتہٕ چھُ ٲخرس منٛز اللہ تبارک و تعالیٰ سٕنٛدٮ۪ن نعمتن ہُنٛد ذکر، ییٚمہِ ذٔریعہٕ توحیدٕچ دعوت چھِ آمٕژ دِنہٕ۔ گوٚو اگر کرو یہِ رکوع تہِ چھُ تھاوان تعلق کتھ سۭتۍ؟ توحیدس سۭتی اور شرک کِس مذمتس سۭتی۔ یِتھ کٔنۍ پٔتِم سبق تہِ اوس۔ چنانچہ آیت نمبر 28 منٛز اللہ تبارک و تعالیٰ مشرکینن ہٕنٛز مذمتس منٛز ونان، الم تر الی الذین، کیٛاہ تۄہہِ وٕچھوکھ نہ تِم لُکھ؟ کۭتیاہ عجیٖب چھِ تِم لُکھ، قابل تعجب چھِ تِم لُکھ۔ الذین بدلوا نعمت اللہ کفرا، جنہوں نے اللہ کی نعمت کے شکر کے بجائے کفر اختیار کیا۔ بدلوا نعمت اللہ، یِمو خدایہِ سٕنٛز نعمت بدلٲو کفراً، کفرس سۭتۍ۔ نعمتن ہٕنٛدِ شکر بجائے کیٛاہ کوٚرُکھ؟ وَأَحَلُّوا، وٲلِکھ، قَوْمَهُمْ، پنُن قوم، دَارَ الْبَوَارِ، ہلاکت کِس گرس منٛز، جہنم، یعنی جہنمس منٛز، يَصْلَوْنَهَا، یتھ منٛز یِم سٲری دٲخل گژھن، وَبِئْسَ الْقَرَارُ، سۄ چھِ روزنٕچ واریاہ بُرٕ جاے۔ یہِ چھِ مذمت کمن ہٕنٛز؟ مشرکینن ہٕنٛز۔ مشرکینو کیٛاہ کوٚر؟ مشرک چھُ کران اللہ تبارک و تعالیٰ سٕنٛدِس نعمتس ناشُکری۔ بجائے اللہ تبارک و تعالیٰ سٕنٛدِس نعمتس کرِ ہا شُکر، یہِ چھُ کیٛاہ کران؟ کُفر۔ سوال چھُ، یِم کم نعمتہٕ چھِ؟ الذین بدلوا نعمت اللہ کفرا، جنہوں نے اللہ کی نعمت کو کفر سے بدل دیا، کۄس نعمت چھِ؟ مفسرین فرماوان، اتھ منٛز ہیٚکن سارے نعمتہٕ تہِ شٲمِل ٲسِتھ۔ نعمتہٕ چھِ اجہِ ظٲہری، اجہِ چھِ روحانی۔ ظٲہری نعمتہٕ چھِ یِم أسۍ سٲری محسوٗس چھِ کران۔ اللہ تبارک و تعالیٰ ہن چھِ انسانس کھٮ۪نہٕ رٔنٛگۍ، لباس رٔنٛگۍ، مکان رٔنٛگۍ مختلف نعمتہٕ عطا کٔرمٕژ۔ کانٛہہ انسان چھُنہٕ سُہ یُس نہٕ نعمتو سۭتۍ ؤلِتھ چھُ۔ اور روحانی نعمتہٕ چھِ اللہ تبارک و تعالیٰ ہن سۭتۍ حضرات انبیاء علیہم الصلوۃ والسلام کتاب کرن نٲزِل، یِم انسان لبن سیوٚد وتھ، ہدایتٕچ وتھ کرن اختیار، آخرتٕچ کامیٲبی کرن حٲصِل۔ یہِ تہِ چھِ خداے سٕنٛز بٔڑ نعمت۔ یِمن نعمتن ہُنٛد تقاضہٕ چھُ کہِ انسان گوٚژھ تٔمِس رۄب سُنٛد شُکر ادا کرُن، تٔمۍ سٕنٛدٮ۪ن احکامن بجا اَنُن۔ یتھ وقتس پٮ۪ٹھ تٔمۍ سُنٛد یہِ تقاضہٕ آسہِ، سُہ تقاضہٕ گوٚژھ انسان کیٛاہ کرُن؟ تُہُنٛد یہِ حُکُم آسہِ، سُہ گوٚژھ انسان پوٗرٕ کرُن۔ یہِ چھُ اللہ تبارک و تعالیٰ سٕنٛدٮ۪ن نعمتن ہُنٛد تقاضہٕ۔ بنٛدٕ روزِ شُکُر کران۔ مختلف نعمتہٕ چھِ اللہ تعالیٰ ہن یِم اَسہِ عطا کَرِمَژٕ۔ تہٕ یہِ مُشرِک چھُ یِمن نعمتن بجائے شُکر کیٛاہ کران؟ کُفر کران۔ خاص طور سے چھِ یہِ آیہ شریفہ کفار مکہ ہن متعلق، بخاری شریفس منٛز تہِ چھِ اَمیُک ذِکر۔ یہِ چھُ کفار مکہ ہن متعلق۔ کۭژاہ بٔڑ نعمت سوز تِمن اللہ تبارک و تعالیٰ ہن حضرت رسول اللہ۔ پوٗرٕ دُنیا چھُ سٹ سٹ کران، واتو نا کُنہِ پٲٹھۍ مدینہ پاک، روضہ پاک چی کرو زیارت۔ اللہ نے یہ نعمت دی کن کو؟ مشرکین مکہ کو، کفار مکہ کو اتنی عظیم نعمت دی۔ یِہنٛدِس اُمتس منٛز شامل گژھنٕکۍ تمنا ٲسۍ کران پٔتِم انبیاء علیہم الصلوۃ والسلام۔ اللہ تعالیٰ ہیٚکہِ ہا کُنہِ جایہِ تہِ سوٗزِتھ پننِس ٹٲٹھِس نبی صلی اللہ علیہ وسلم، لیکن ان کو کہاں مبعوث کیا؟ مکہ۔ یِمو کیٛاہ کوٚر؟ بجائے کہِ دَیہِ ہن قبل اس کے کہ دُنیا گژھِ سورُے یِمن کُن، أسۍ کرو اتھ نعمتس قدر، انہوں نے ناشکری کی اور آپ کو ایسے ایسے انداز سے ستایا کہ جس کو سن کر انسان کے رونگٹے کھڑے ہو جاتے ہیں۔ اللہ تبارک و تعالیٰ نے سوز وحدانیت سبق ہے، انہوں نے اس وحدانیت کو ہی جھٹلایا اور کفر و شرکس، بت پرستی منٛز روٗدۍ محو۔ الم تر الی الذین، کیا تۄہہِ وٕچھُکھ نا یِم لُکھ کۭتیاہ عجیٖب، بدلوا نعمت اللہ کفرا، جنہوں نے اللہ کی نعمت کو بدل دیا کفر سے۔ اور یُتُے یوت نہٕ کینٛہہ، پانہٕ گٔے تباہ پنٕنۍ ہُم ماتحت لُکھ، پنٕنۍ بٔنِم لُکھ، یِم یِہِنٛدۍ نِوۍ آلوَن پٮ۪ٹھ پَکان، تِمن تہِ ژھُنُکھ تاوَن۔ وَأَحَلُّوا قَوْمَهُمْ دَارَ الْبَوَارِ، اپنی قوم کو انہوں نے اتارا ہلاکت کے گھر میں، جہنم، یعنی جہنم کے اندر ان کو اتارا۔ یصلونها، یِم اژن سٲری تٔتھۍ منٛز، سارنٕے چھُکھ دٲخل گژھُن تٔتھۍ منٛز۔ وبئس القرار، وہ بہت ہی بری جگہ جائے قرار۔ جائے قرارس منٛز آو اشارٕ کرنہٕ، اتہِ چھُکھ روزُن ہمیشہٕ، وہاں سے نکلنے کی کوئی صورت نہیں ہوگی۔ اپنی قوم کو اور خود کو اتار دیا کہاں؟ اس دار البوار کے اندر، ہلاکت کے گھر کے اندر۔ خداے سٕنٛدِس نعمتس کیٛاہ کٔرٕکھ؟ ناشُکر۔ حضرت رسول اللہ صلی اللہ علیہ وسلم أنِو تشریف، یِہنٛدِ خٲطرٕ اوس حضور ٲسِکھ فرماوان، تِم مٲنِو کلمہ اکھ، سٲرسٕے دُنیاہس کٔرِو راج۔ کیٛاہ کٔرِو؟ سٲرسٕے دُنیاہس کٔرِو راج، مٲنِو میون یہِ کلام۔ چنانچہ یِمو مون حضرت ابو بکر صدیق، حضرت عمر رضی اللہ عنہ، کوٚرکھا دُنیاہس راج کِنہٕ کِہیٖنۍ؟ پوری دنیا پر حکومت کی۔ سمجھان چھِو حض؟ مٲنِو میٲنۍ اکھ کتھ، دُنیاہس کٔرِو راج، ٲخرتس منٛز دِیِو پروردگار کامیٲبی۔ مگر ہوا کیا؟ اللہ کی اس نعمت کی ناشکری کی کفار مکہ نے، تو نتیجہ اللہ تبارک و تعالیٰ نے دیُتُکھ بدترین سزا دُنیاہس منٛز تہِ اور آخرت میں ان کے لیے جہنم کی سزا تیار ہے۔ ویسے تہِ یُس تہِ مشرک چھُ دُنیاہس منٛز، تِم چاہے عربٕکۍ مشرک ٲسِن یا دُنیاہس منٛز کُنہِ تہِ کوٗنٕکۍ مشرک، وہ اللہ کی نعمتوں کی اسی طرح ناشکری کرتے ہیں۔ یُس تۄہہِ وٕنکیٚن چھُو یِوان بوزنہٕ، مشرک چھِ زبردست دندناتے ہوئے پھر رہے ہیں، تو یہ بھی اللہ تعالیٰ کا یہی اظہار ہے۔ خداے چھُ نعمت دِوان، حکومت دِوان، پاور دِوان، طاقت دِوان، جس کو چاہے کچل دے، جس کو چاہے اٹھا دے۔ یہِ چھُ خداے سٕنٛدِ طرفہٕ آسان کیٛاہ؟ یہ ہے نعمت۔ مشرک کو موقع دیا جاتا ہے، سُہ یی راہ راستس پٮ۪ٹھ، اتھ نعمتس کرِ قدر، مگر سُہ چھُنہٕ مشرک۔ سہل سہل چھِنہٕ یِم سمجھان کینٛہہ، واریاہ کمن انسانن چھُ یہِ فکرِ تران، ورنہ وہ دنیا میں بھی برباد ہوتے ہیں اور آخرت میں۔ سمجھان چھِو حض؟ اللہ تبارک و تعالیٰ چھُ مشرکن بار بار موقع دِوان، ورنہ خداے سٕنٛدِس نافرمانس بُت یِم نہٕ تعاونس تہِ لگن، تِم پوٗجا کرن وٲلۍ گٔژھۍ نا اہل توحیدن کلہٕ دگنس آسٕنۍ۔ اس کی وجہ یہی، اللہ ان کو کیا کرتے ہیں؟ موقع دے۔ ہر زمانے میں ایسا ہی رہا، اللہ تبارک و تعالیٰ چھُ موقع دِوان، موقع دِوان، ہاں، تاکہ یِم مشرکین، یِم تہِ کرن، یِمن ترِ فکرِ، اللہ نہیں چاہتا ان کو جہنم میں لے جانا، لیکن وہ خود ہی اپنے آپ کو جہنم میں لے جانے کے لیے تیار کرتے ہیں۔ بہرحال، انسانن چھِ بٔڑ ناشُکری، بٔڑ زبردست بدقسمتی انسانن خٲطرٕ اللہ کے نعمتوں کو وہ ناشکری سے تبدیل کر۔ بٔڑِس پیمانس نہٕ کینٛہہ، لۄکٹِس پیمانس پٮ۪ٹھ چھِ سٲنۍ حالت تہِ یِہے۔ اللہ کی کتنی دی ہوئی نعمتوں کو استعمال کرتے ہیں، بجائے کہ سٲنِس عبادتس منٛز گژھِ ہا اضافہٕ، سٲنِس ذکر اذکارس منٛز گژھِ ہا اضافہٕ، سٲنِس تعلق مع اللہس منٛز گژھِ ہا اضافہٕ۔ دی ہوئی دولت کو ہم اللہ کی نافرمانی اور گناہوں میں استعمال کرتے ہیں۔ عجیب حالت چھِ وٕنکیٚن سٲنِس ڈسٹرکٹ پلوامس، تباہی کی انتہا پر پہنچ چکا ہے۔ ایریا اکھ چھُ صنعتی ایریا، انڈسٹری ایریا، 300، 700 فیکٹری چھِ تتہِ وٕنیُک تام، مطلب، یِم سیکشن گٔمژٕ، یِم تتہِ چلان چھِ۔ تِمو منٛز چھِ کٲم کران کُل 50، 650 چھِ ٹھپ کٔرِتھ بِہِتھ۔ اسبابن پٮ۪ٹھ غور، کیازِ، وجہ کیٛاہ گوٚو؟ تین کام ہے وہاں۔ نمبر اکھ چھُ نشہٕ اور شراب بالکل کھل کر چلتا وہاں۔ حتیٰ کہ غٲر مسلم تہِ چھِ حٲران نشہٕ کِس کاربارس پٮ۪ٹھ مسلمانن ہٕنٛز۔ نمبر زٕ، بدکٲری۔ وہاں کے بہت قریبی لوگوں نے بتایا کہ یِم مسلمان کورِ کالجن گژھان، تِمو منٛز چھِ 40% آسان یِمنٕے سۭتۍ دۄہس۔ اور ترٛیٚیِم، بہت سے لوگوں نے کیا کیا، انکھ لونس پٮ۪ٹھ بٔڑۍ بٔڑۍ رقم کروڑن منٛز کٔڑِتھ، اس کو سود پر دے رہے ہیں۔ کارخانہ کچھ نہیں، تِم کتھ پٮ۪ٹھ دِوان؟ ڈائریکٹ سیوٚدُے سوٗدس پٮ۪ٹھ، رٮ۪تس پٮ۪ٹھ طے کوٗتاہ چھُے ژےٚ علاوٕ دیُن۔ اللہ تعالیٰ ہن ہایے ترقی۔ کیٛاہ تۄہہِ چھُو نا یاد، نمن بُزرگن پرٛژھزیو، آز برونٛٹھ 50 ؤری نِیِو، ییٚلہِ نہٕ کٲشرٮ۪ن پلو لاگنس سُم تہِ ٲسۍ نہٕ پوٗرٕ، حالات کۭژاہ ابتر ٲس۔ گٲڑۍ اوس نہٕ ذِکرِ، گامس منٛز اوس نہٕ آسان کٲنٛسہِ گٲڑۍ کِہیٖنۍ۔ کیا ہوا؟ یہی ہوا، اللہ تعالیٰ کی نعمت کو آپ بدل دیا کس سے؟ کفر۔ اللہ تعالیٰ چھُ موقعہٕ دِوان ہر أکِس، انفرادی زندگی منٛز تہِ تہٕ اجتماعی زندگی منٛز تہِ چھُ خداے موقعہٕ دِوان۔ یا حسرة علی العباد ما یاتیہم من رسول الا کانوا بہ یستہزئون۔ افسوس انسانن پٮ۪ٹھ، ییٚمہِ ساتہٕ تہِ تِمن نِش کانٛہہ پیغمبر یِوان اوس، اس کے ساتھ ٹھٹھا کرتے ہیں، مذاق کرتے ہیں۔ اللہ تعالیٰ چھُ موقعہٕ دِوان أکِس انسانس ابرنُک، نعمتن ہُنٛد دریا چھُس پٮ۪ٹھٕ بہاوان، لیکن وہ انہی نعمتوں کو اللہ کی نافرمانی میں صرف کرتا ہے۔ اس لیے مہ گٔژھِو صرف مشرکین مکہ ہن کُنُے یوت، ہمارا حال اس سے بھی بدتر ہے۔ اللہ تبارک و تعالیٰ سا انصاف، ییٖتِس کالس ٲسۍ یِم قوم سختین منٛز، روپے پیسوں کے دہانے کھول دیے اللہ تعالیٰ نے۔ وٕنکٮ۪ن چھِ اٹلی والٮ۪ن عروجس پٮ۪ٹھ، شبابس پٮ۪ٹھ کار، خداے کٔرِنکھ برکت۔ ایک ایک گھر میں 20-20، 25-25 لاکھ آ رہے ہیں، مگر کیا ہوگا؟ بس اللہ کی نافرمانیوں میں وہ پیسے خرچ ہوں گے۔ اللہ تعالیٰ کٔرِن سٲنِس حالس پٮ۪ٹھ رحم۔ سون دیندارن ہُنٛد حال چھُ تَمہِ کھۄتہٕ تہِ عجیب و غریب، جو اللہ کا کلام سنتے ہیں، پڑھتے ہیں، پڑھاتے ہیں۔ اَسہِ منٛز کۭژاہ تبدیلی چھِ۔ اور وہ لوگ جو ادھر کبھی آتے بھی نہیں، جن کو دین کے ساتھ کوئی واسطہ نہیں، ان کی کیا حالت؟ یہِ چھُ انسانن ہُنٛد بوٚڑ بار المیہ، بدلوا نعمت اللہ کفرا، وہ اللہ کی نعمت کو کفر سے بدل دیتے ہیں۔ سمجھان چھِو حض؟ بہرحال، ییٚتٮ۪ن چھُ مراد مشرکین مکہ ہن ہٕنٛز یہِ مذمت۔ اللہ نے ان کو دولت دے دی، انہوں نے اس کو کیا کیا؟ وَأَحَلُّوا قَوْمَهُمْ دَارَ الْبَوَارِ، پنُن قوم تہِ وولُکھ کتھ منٛز؟ بوار کے گھر میں، ہلاکت کے گھر میں، تباہی کے گھر میں، یعنی جہنم میں جہاں وہ داخل ہوں گے اور وہ ٹھہرنے کی بری جگہ ہے۔ بیٛاکھ أکِس کتھِ کُن گوٚو مےٚ ذہن۔ یاد تھٲیِو، آز تہِ، ماضیَس منٛز تہِ، مستقبلس منٛز تہِ، مشرک قومن چھِ ہمیشہِ کینٛہہ نفر آسان پٮ۪ٹھٕ، یِم تِمن گایڈ چھِ کران، رہنمٲیی کران، پکناوان۔ باقٕے سورُے قوم چھُ آسان تِمن اشارن پٮ۪ٹھ پکان۔ تِمن چھنہٕ پَیی آسان أسۍ کیٛاہ کران۔ کینٛہہ نفر چھِ تِمن پکناوان۔ وہ ہے وہ لوگ جو اپنی قوم کو بھی کہاں اتارتے ہیں؟ روزِ قیامت ونن یِم ماتحت، تہٕ أسۍ لٲگۍ تاونس کھپُن۔ اذ تبرأ الذین اتبعوا۔ ہُم کرنکھ بیزٲری، یِم سردار، اَسہِ کیٛاہ اوس تۄہہِ سۭتۍ، تۄہہِ کوٚروٕ پانس، تُہۍ گوٚوٕ پانس۔ اذ تبرأ الذین اتبعوا من الذین اتبعوا۔ یعنی یِم مقتدا ٲسۍ، یِم گژھن ہُمن نِش بیزار، نیٖہُکھ یِم، اَسہِ کیٛاہ یِمن سۭتۍ، اَسہِ نِن الگ، یِمن نِن الگ۔ وقال الذين اتبعوا لو أن لنا كرة۔ یِم پٔتِم ونن، ہاے، اَسہِ یِیہِ ہا دُنیاہَس منٛز بیٚیہِ موقعہٕ دِنہٕ، لو أن لنا كرة فنتبرأ منهم كما تبرأوا۔ أسۍ کرہاو یِمن نِش بیزٲری، دپہاکھ، تۄہہِ پیوٚو تاوَن، تُہۍ لٲگِو اَسہِ کتھ منٛز مُصیٖبت، تۄہہِ پتہٕ پتہٕ پکنہٕ سۭتۍ گٔے أسۍ کیٛاہ؟ تباہ۔ سارنٕے برِ اعظمن منٛز اگر وٕنکٮ۪ن تُہۍ دُنیاہَس منٛز وٕچھِو، کیفیت چھِ یِہوٚے۔ یوٗرپ چھُ نژان کینٛژن اِنسانن ہٕنٛدٮ۪ن اشارن پٮ۪ٹھ۔ باقی ساری قوم جا رہی ہے ہلاکت کی طرف۔ سون چھُ پَے، سون مُلک کِس حالت کیٛاہ چھُ۔ کچھ لوگ ہیں جو سب کو نچا رہے ہیں۔ سمجھان چھِو؟ ہر جایہِ کٮ۪ن کُفرٕ کٮ۪ن گُرو گھنٹالن ہُنٛد انداز چھُ آسان یِہوٚے۔ کچھ لوگ ہیں جو پورے عام لوگوں کو، کم فہم لوگوں کو اسی کفر کے راستے پر چلا دیتے ہیں۔ رب فرمان، احلوا قومهم دار البوار، انہوں نے اپنی قوم کو ہلاکت کے گھر میں اتار دیا۔ روزِ قیامت گژھِ، یہِ چھُ قرآن پاکس منٛز أکِس جایہِ نہٕ کینٛہہ، بلا مبالغہ 10 کھۄتہٕ زیادٕ جاین چھُ یہِ مضموٗن قرآن پاکس منٛز۔ یِمن گژھِ ٹکر زبردست جہنمس منٛز۔ سورہ صاد، اللہ تبارک و تعالیٰ 23مہِ پارِ منٛز سورہ صادس منٛز ونان، یُتھُے یِم آسن برونٛہہ وٲتمٕتۍ کم، هذا فوج مقتحم معكم لا مرحبا بهم إنهم صالوا النار۔ قالوا بل أنتم لا مرحبا بكم أنتم قدمتموه لنا فبئس القرار۔ ہُم دپن یِمن، یِم کیٛاہ ونان یہِ، ہاں، گۄڈٕنیتھ آسن گٔمٕتۍ جہنمس منٛز، دپن یِم ٲیوٕ بیٛاکھ جماعت، یِمن نہٕ کٕہٕنۍ خوش آمدید، یِم تہِ جہنمس منٛز پھٹن۔ تِم دپنکھ، تۄہہِ مت ٲسِن کانٛہہ خوش آمدید، تۄہے لٲگوٕ أسۍ یتھ۔ أنتم قدمتموه لنا فبئس القرار۔ جہنم ٹھہرنے کی بری جگہ ہے۔ یہِ چھُنہٕ، بہٕ چھُس وَنان بِلا مُبالغہ أکِس جایہِ نہٕ کِہیٖنۍ، 10 کھۄتہٕ زیادٕ جایَن چھُ قرآن پاکَس منٛز یہِ مضموٗن، یِمو کُفرٕکیو گُرٕ گنٹالو کیٛاہ کوٚر؟ یِم ماتحت پکنٲیِکھ کوٚت وٲلِتھ؟ جہنم۔ روزِ قیامت ایک دوسرے کے خلاف نفرت کا اظہار کریں گے۔ ہاں، سورہ 22مہِ پارِ منٛز، سورہ احزابس منٛز چھُ تھوڑا زیادٕ پہن اکھ جملہٕ اصل پہن، اچانک گوٚو مےٚ تُکُن ذہن منتقل۔ اللہ تبارک و تعالیٰ فرمان، انا اطعنا سادتنا وکبراءنا فاضلونا السبیلا۔ پروردگارا، اسہِ کٔر اطاعت پننٮ۪ن زِٹھٮ۪ن ہٕنٛز۔ کمن ہٕنٛز؟ انا اطعنا سادتنا، ہم نے اپنے سرداروں کا کہنا مانا، وکبراءنا، بڑوں کا، فاضلونا السبیلا، انہوں نے ہم کو صحیح راستے سے گمراہ کر دیا۔ ربنا آتہم ضعفین من العذاب، خدا یِمن دیٖزِ ڈبل عذاب، یِمن دیٖزِ، اسہِ تہِ دِ مگر، ولعنہم لعنا کبیرا، یِمن کٔرزِ بٔڑ لعنت، یِمن کٔرزِ۔ سورہ اعرافس منٛز چھُ پروردگار فرمان، لکل ضعف، تۄہہِ چھُو دۄنوٕنی ڈبل عذاب۔ ولکن لا تعلمون، لیکن تمہیں پتہ نہیں۔ سمجھان چھِو حض؟ یہِ چھُ دُنیاہس منٛز وٕنکٮ۪ن تہِ بالکل یِہے صورتحال۔ کفر کے کچھ سرغنے ہیں جو باقی قوم کو جہنم کے اندر دھکیل رہی ہے۔ اللہ تعالیٰ تھٲیِن اَسہِ ایٖمانس پٮ۪ٹھ اور توحیٖدس پٮ۪ٹھ ثابت قدم۔ بہرحال، زٕ گڑبڑی کٔرۍ یِمو۔ اکھ کوٚرُکھ کُفُر۔ کیٛاہ کوٚرُکھ؟ کُفُر۔ بیٚیہِ وولُکھ پنُن قوم تہِ أتھۍ منٛز۔ کُفُر کیٛاہ کوٚرُکھ؟ قوم کیٛاہ وولُکھ؟ بٕتھِ کرن اللہ تعالیٰ اَمِچ تشریح۔ وجعلوا للہ اندادا، انہوں نے اللہ کے شریک قرار دیے۔ یِمو دِتۍ خۄدایَس سۭتۍ۔ انداد چھُ نِدُک جمع۔ نِدُن معنی گوٚو مثل، تٔمۍ سٕے ہیوٗوٕے۔ خۄدایَس برابر دِتِکھ پۄتٕلۍ قرار۔ وجعلوا للہ اندادا۔ اوراد شریفس منٛز چھِنا پران، لیس لہ ضد ولا ند ولا شبہ ولا شریک۔ اللہ کی نہ کوئی ضد ہے، نہ کوئی ند ہے، نہ شبہ ہے، نہ شریک ہے۔ ندُن معنی گوٚو مثل، کٲنٛسہِ ہیوٗوٕے کانٛہہ۔ وجعلوا للہ اندادا، انہوں نے اللہ کے مثل قرار دیے، نم پۄتٕلۍ دِتِکھ خۄدایس برابر قرار۔ لیضلوا عن سبیلہ، تاکہ باقین تہِ کرن، ہاں، صحیح دیٖن نِش، خۄدایہِ سٕنٛدِ امہِ وتہِ نِش کیٛاہ؟ گمراہ۔ تو پنُن کُفُر چھُکھ شرک قرار دیُن اور باقی وٲلِکھ جہنمس منٛز، تِم تہِ نِیِکھ کتھ پٮ۪ٹھ؟ أتھۍ وتہِ پٮ۪ٹھ۔ یِمن ؤنِو یا رسول اللہ، قل، فرمٲیِکھ، تمتعوا، تُلِو کینٛژن دۄہن فٲیدٕ۔ کینٛژن دۄہن۔ رۄب سُنٛد نظام چھُ، کینٛژن دۄہن دِیِو موقعہٕ تۄہہِ ییٚتہِ۔ تُلِو فٲیدٕ، کٔرِو عٲش أتھۍ کُفرس پٮ۪ٹھ۔ دولتٕچ فراوانی چھو پروردگارن دِژمٕژ، کٔرِو عٲش۔ فإن مصیرکم الی النار، تمہارا ٹھکانہ کیا ہے؟ جہنم میں جانا ہے۔ تۄہہِ خٲطرٕ چھُ طے شُدہ اللہ تبارک و تعالیٰ ہن تھوٚمُت تمہیں جہنم میں جانا۔ بہرحال، یہِ آو آیت نمبر 28، 29 اور 30۔ امہِ پتہٕ چھِ سانہِ خٲطرٕ احکام۔ یِمن بجایہِ، یِمن برعکس ؤنِو ایمان والٮ۪ن، یُتھ نہٕ تُہۍ یِژھ حالت کٔرِو، نعمت بدلٲیِو کتھ سۭتۍ؟ ہاں، خبردار۔ متنبہ روٗزۍزیو، امہِ کِس وبالس تہٕ زوالس نِش روٗزۍزیو کھوژان، یُتھ نہٕ تُہۍ اللہ تعالیٰ سٕنٛدِس نعمتس کٔرِو ناشُکری۔ ہاں، یُتھ نہٕ تُہۍ یہِ صورت حال کٔرِو۔ شُکرس پٮ۪ٹھ روزنہٕ خٲطرٕ کیٛاہ حض کرُن پروردگار؟ رب ونان، یِمن ؤنِو سا وتھ، ییٚمہِ سۭتۍ یِم روزن پرٛٮ۪تھ ساتہٕ کتھ پٮ۪ٹھ؟ قل لعبادی الذین آمنوا، آپ میرے ان بندوں سے کہیے جو ایمان لائے ہیں، یقیموا الصلاۃ، وہ نماز کی پابندی رکھیں، وینفقوا مما رزقناہم، جو ہم نے دیا ہے اس میں سے خرچ کرتے رہیں، سرا وعلانیۃ، پوشیدہ بھی اور علانیہ بھی، من قبل ان یاتی یوم، قبل اس کے کہ وہ دن آ جائے، لا بیع فیہ ولا خلال، جس میں نہ بیع ہوگی، خرید و فروخت ہوگی، ولا خلال، اور نہ دوستی ہوگی۔ یہِ چھُ ایمان والٮ۪ن کتھ پٮ۪ٹھ برقرار تھاونہٕ خٲطرٕ؟ شُکر کِس اتھ کیفیتس پٮ۪ٹھ، شُکرس پٮ۪ٹھ برقرار تھاونہٕ خٲطرٕ آو حُکم دِنہٕ۔ گۄڈٕنیتھ چھُ مسلہٕ ایمان والٮ۪ن ہُنٛد کُس ٹوٹھ انداز کوٚر پروردگارن اختیار۔ ہُمن کیٛاہ ووٚنُن؟ الم تر الی الذین بدلوا، تۄہہِ وٕچھوا حض تِم لُکھ، یِمو کیٛاہ کوٚر؟ اللہ تعالیٰ سٕنٛز نعمت بدلٲوٕکھ، ترٛٹھ پیٚیہِ نکھ، کیٛاہ کوٚرُکھ؟ انداز وٕچھِو کیٛاہ چھُ، چھُنہ؟ ییٚتٮ۪ن کیٛاہ چھُ؟ قل لعبادی، میانٮ۪ن تِمن بندن ؤنِو یا رسول اللہ، اپنی طرف نسبت کی ایمان والوں کو، کتنی بڑی تعظیم اور شرافت کی بات ہے۔ میانٮ۪ن بندن ؤنِو، الذین آمنوا، یِمو کیٛاہ اوٚن؟ یِمو ایمان اوٚن، یِمو بہٕ تسلیٖم کوٚرُس، تِمن میانٮ۪ن بندن ؤنِو یا رسول اللہ۔ سمجھان چھِوا؟ کیٛاہ کٔرِو؟ یقیموا الصلاۃ، نماز تھٲیِو قٲیِم، نماز تھٲیِو۔ وَيُنْفِقُوا مِمَّا رَزَقْنَاهُمْ، یہِ اَسہِ دیُتمُت تَمہِ منٛز روزن خرٕچ کران۔ ہاں، مُراد جسمٲنی عبادات تہِ تہٕ مٲلی۔ یِمن پٮ۪ٹھ روٗزِو ڈٔٹِتھ۔ یہِ چھُ ایمان کِس نعمتس، جسمٲنی تہٕ روحٲنی نعمتہٕ یِم پروردگارن سوزِ، تِمن ہُنٛد شُکران چھُ یِہوٚے، یِمن عباداتن پٮ۪ٹھ کیٛاہ روٗزِو؟ کاربند۔ یقیموا الصلاۃ، مےٚ کوٚر عرض، مُراد چھِ نمازٕے ییٚتٮ۪ن، مگر أتھۍ ضمنس چھِ سٲری عبادات بدنیہ یِن سارے أتھۍ منٛز۔ اور خرٕچ روزن کران، اتھ منٛز یِن کیٛاہ؟ مالی عبادات۔ ہاں، یِم روزن نماز پابندی سان پران۔ نمازِ سۭتۍ کرن نہٕ زانٛہہ کوتاہ، کیٛازِ نماز انہِ یِمن بار بار کوکُن۔ ہاں، یہِ چھُ طے شُدہ کہِ یُس انسان نمازِ پٮ۪ٹھ کاربند روزِ، نماز، ہاں، اولاً یہِ کہِ اقامت صلات معنی گوٚو پانٛژوَے نماز پرِ۔ کیٛاہ پرِ؟ نمبر 2، پننٮ۪ن وقتس پٮ۪ٹھ پرِ، پننِس ہر نماز پرِ پننِس وقتس پٮ۪ٹھ۔ اور نمبر 3، آدابو سان، سنتو مطٲبق پرِ کیٛاہ؟ نماز۔ اقامت صلات کرن، وَيُنْفِقُوا مِمَّا رَزَقْنَاهُمْ، یہِ اَسہِ دیُت تَمہِ منٛز روزن کیٛاہ کران؟ خرٕچ۔ اکھ انسان ییٚلہِ پننہِ مالہٕ منٛز چھُنہ اکھ حصہٕ کڑان، باغس آے رۄپیس 10 لچھ، أمۍ تُل رۄپیہِ لچھ تہٕ دِتُن، جھٹکہٕ چھُ أہنٛدِس سٲرسٕے وجوٗدس منٛز۔ أہُنٛد جسمُک اکھ اکھ انگ چھُ ونان، بہٕ کیٛازِ چھُس یہِ دِوان؟ کیٛازِ نفس چھُنہٕ یہِ کڑنہٕ خٲطرٕ تیار، امہِ باوجوٗد تہِ أمۍ کوٚڑ، یہِ اوس کوٚر شُکر پتہٕ۔ اگر یہِ نیت تھاوِ ہا تہِ کِنۍ، یہِ انہِ أمِس نیت۔ یہِ کیٛازِ ییٚلہِ یوٗت بوٚڑ اماؤنٹ درٛاو أہنٛدِ چندٕ منٛز نٮ۪بر، وہ تو بہت ہی سوچ سمجھ کر دے گا، ایسے تو نہیں دے گا۔ یِم چیٖز چھِ انان انسانس کتھ پٮ۪ٹھ؟ شُکرس پٮ۪ٹھ تھاوان برقرار۔ سمجھان چھِوا؟ یہِ گوٚو امہِ ساتہٕ زکاتُک معاملہٕ آو، زکات، صدقۃ الفطرٕکۍ دۄہ آے تہٕ صدقۃ الفطر۔ سمجھان چھِوا؟ کُنہِ جایہِ تہِ پیوٚو کانٛہہ مسجد شریف چھُ بناونُک ضروٗرت، فوراً تعاوُن۔ کانٛہہ چھُ غریٖب، اچانک گوٚو کانٛہہ مسلہٕ کھڑا، أمِس مدد۔ یِم چھِ آسان، يُنْفِقُوا مِمَّا رَزَقْنَاهُمْ، جو ہم نے دیا ہے اس میں سے کیا کریں؟ ایمان والٮ۪ن دوٚپُکھ، یِم زٕ روٗزِو کران، عبادات بدنیہ تہِ تہٕ عبادات مالیہ۔ عبادات بدنیہ منٛز آو نماز، ورنہ روزٕ تہِ، ییٚلہِ نماز پرِ روزٕ تہِ دَرِ۔ سُے ؤریَس منٛز چھُ اَکوے رٮ۪تھ۔ یِتھَے کٔنۍ باقٕے عبادات بدنیہ چھِ، تِم روزِ کران، اور یِتھَے کٔنۍ روزن کیٛاہ کران؟ ہاں، مٲلی عبادت روزن کران، خرچاوان روزن۔ خرچنس منٛز چھُکھ اختیار سرًا و علانیتاً۔ سرًا تہِ تہٕ، یہِ چھُ کٲشُر لفظ، سرًا تہِ تہٕ علانیہ تہِ تہٕ۔ چھُنہ؟ دۄنوٕنی طریٖقس منٛز ہٮ۪کن خرٕچ کٔرِتھ، کانٛہہ حرج چھُنہٕ، دۄنوَے چیٖز چھِ جوازیتٕکۍ۔ علماء فرماوان، وٲجبی صدقات، زکات اور عشر، صدقۃ الفطر، یِم پزن علانیہ کرٕنۍ۔ کیٛاہ کرٕنۍ؟ تاکہِ بیٚیِس تہِ لگہِ ترغیب۔ اور نفلی صدقات پزن سرًا کرٕنۍ۔ سمجھان چھِو حض؟ مدار چھُ دۄنوٕنی جایَن یا نیتس پٮ۪ٹھ۔ اگر نیت اخلاصٕچ چھس، تیٚلہِ کٔرتن صدقہٕ اور زکات، واجب اور نفل دۄنوَے کٔرتن تیٚلہِ علانیہ، پرواے چھُنہٕ۔ اور اگر نیت ٹھیٖک چھس، دۄنوَے تہِ کٔرتن سرًا، پرواے چھُس نہٕ کینٛہہ۔ نیت اگر خراب ٲسٕس، تیٚلہِ چاہے سرًا ٲسۍتن یا سُہ کرِ دۄنوٕنی ہُنٛد معاملے ختم۔ بہرحال، یِم کٔرِن میانہِ دِتمٕتۍ منٛز خرٕچ سرًا تہِ تہٕ علانیہ تہِ۔ امہِ سۭتۍ کیٛاہ روزن یِم، ؤنِو؟ شُکرس پٮ۪ٹھ برقرار۔ اللہ تعالیٰ، ہاں، پتہٕ چھِ کمی کوتاہی، نفسٲنی تقاضہٕ گٔے کُنہِ ساتہٕ سہو خطا، بدل گوٚو مٔنٛزۍ اورٕ منٛز، سُہ ہیٚکہِ گٔژھِتھ، تتھ چھُنہٕ پرواے، سُہ چھُنہٕ خداے سٕنٛدِس شُکرس خلاف تہِ کِہیٖنۍ۔ اصل پٲٹھۍ سمجھزیو کتھ، سمجھان چھِو حض؟ اللہ تعالیٰ فرمان، إِن تَجْتَنِبُوا كَبَائِرَ مَا تُنْهَوْنَ عَنْهُ، یِمو تۄہہِ منع آوٕ کرنہٕ، یِمو گۄناہو نِش، کبائرو نِش، تِمو نِش اگر تُہۍ اجتناب کٔرِو، نُكَفِّرْ عَنْكُمْ سَيِّئَاتِكُمْ، لۄکٕٹۍ کرہو بہٕ پانے معاف، وَنُدْخِلْكُمْ مُدْخَلًا كَرِيمًا۔ سمجھان چھِوا؟ انسان درٛاو نٮ۪بر، بچاوُن چھُ پنُن پان حتی الامکان۔ ؤژھ غلط نظر، سمجھان چھِوا؟ یپٲرۍ چھُ کاربند، کبیرہو نِش چھُ بچنٕچ کوٗشش کران، باقٕے چیٖزو نِش چھُ بچنٕچ کوٗشش کران۔ یہِ یی نہٕ ناشُکری ہٕنٛدِس تتھ زُمرس منٛز کینٛہہ، یتھ منٛز ونو کہ یہ انہوں نے اپنی نعمت کو کیا کیا، کفر سے بدل دیا، اب اس کا جہنم میں جانا طے ہے۔ آواز کُن۔ مگر امیُک مطلب چھُنہٕ یہِ کہِ أسۍ کرو یِم کیٛاہ، یِم گۄناہ۔ میون غرض چھُ وَنُن، ایمان وٲلۍ سُنٛد عموٗمی مزاج یہِ کہِ بڑٮ۪ن چیٖزن، یِم بدنی عبادات، مٲلی عبادات، یِمن پٮ۪ٹھ کیٛاہ روزِ؟ ڈٔٹِتھ۔ کبائرو نِش کرِ پرہیز۔ کبائرو نِش بچُن چھُس انتہٲئی ضروٗری، اس کے بغیر چلے گا نہیں۔ کبائر کم چھِ؟ کبائرن ہٕنٛز فہرست چھِ واریاہ طویل۔ اگر بہٕ تۄہہِ وُنۍ ونہٕ، تہٕ تیٚلہِ چھِ أسۍ سٲری کبائرن منٛز مبتلا۔ تیٚلہِ چھِ سٲری۔ اور ویسے چھُ علماء فرمومُت یہِ تہِ، جب صغیرہ پر اصرار ہو جائے تو وہ بھی وہ بھی کبیرہ میں شامل۔ یہِ تہِ چھُ اصوٗل۔ ییٚلہِ کُنہِ صغیرہ گۄناہس پٮ۪ٹھ کیٛاہ گژھِ؟ مطلب کنٹینیو چھُ کران اَکوے گۄناہ، مۄتراونٕے چھُنہٕ یہِ۔ اب وہ صغیرہ نہیں رہتا، وہ کیا ہو جاتا ہے؟ وہ بھی کبیرہ ہو جاتا ہے۔ بہرحال، اگر ایمان وول یِمن چیٖزن پٮ۪ٹھ روزِ پابند، تو ہاں، یہِ گوٚو ادائے شُکر، اللہ تبارک و تعالیٰ سٕنٛدِس نعمتس چھُ یہِ شُکر ادا کران۔ تو یِم روزن خرچاوان، یِم روزن نماز پران، من قبل ان یأتی یوم، قبل اس کے کہ سُہ دۄہ یی، لا بیع فیہ ولا خلال، یتھ منٛز نہٕ خرید و فروخت آسہِ، نہ آسہِ دوستی۔ کانٛہہ دپہِ، "وَلہٕ وۄنۍ چھِ مےٚ آز کٔمی، ییٚتہِ گٔے نیکین، بہٕ ہٮ۪مہٕ مٔلۍ، بہٕ ہٮ۪مہٕ، بہٕ کروڑ پتہٕ اوسُس دُنیاہَس منٛز، دِمہٕ بہٕ کروڑ زٕ ترٛےٚ، اَنہٕ بہٕ کیٛاہ نیکی مٔلۍ تہٕ بہٕ کَرٕ تلافی، بہٕ کَرَس کٔمی پوٗرٕ۔" لا بیع، اس میں کوئی بیع نہیں ہوگی۔ دوستی چینل اوسُس بہٕ چلاوان دُنیاہَس منٛز، کانٛہہ مسلہٕ یِیہِ پیش، فلٲنۍ وزیٖر، فلٲنۍ کیٛاہ وَنان یہِ، ہُہ کَرٮ۪م یِتھ کٔنۍ۔ آج کوئی دوستی بھی، اس سے پہلے پہلے ان چیزوں پر کیا رہے؟ کاربند رہے۔ ایمان وول ییٚلہِ یِمن چیٖزن پٮ۪ٹھ کاربند روزِ، مےٚ کوٚر بار بار عرض کہِ یہِ چھُ کتھ پٮ۪ٹھ؟ شُکرٕ کِس کیفیتس پٮ۪ٹھ۔ یہِ چھُ اللہ تبارک و تعالیٰ سُنٛد شُکر ادا کران، جسمٲنی اعتبار تہِ تہٕ مٲلی اعتبار تہِ۔ تو یہ کرتے رہے ایسا قبل اس کے کہ ایسا دن آ جائے جس میں یہ نہ رہے۔ سمجھے نا؟ انسان ہیٚکہِ نہٕ کِہیٖنۍ کٔرِتھ۔ اچھا، جس میں نہ بیع ہوگی، نہ اس میں دوستی ہوگی، نہ گژھِ خرید و فروخت، نہ گژھِ۔ اکھ چیٖز تھٲیِو یاد، اشارٕ چھُ وٕنکٮ۪ن چھُ یِوان نمازن تہٕ زکاتن ہُنٛد کرُن کوٗشش۔ اگر نمازن منٛز کوتٲہی گژھان، سۄ گٔے فوراً دوٗر کرٕنۍ۔ اگر پٔتمہِ کینٛہہ نماز قضا چھِ گٔمژٕ، تِم گٔے جلدی تلافی کرنٕچ کوٗشش کرٕنۍ۔ اگر زکاتس منٛز کینٛہہ کمی گٔمٕژ، سۄ گٔے جلدی کوٗشش کرٕنۍ۔ قبل اس کے کہ وہ دن آ جائے، پھر آپ کوشش کرنا بھی چاہیں، ہرگز نہیں کر سکتے۔ پتہٕ ہیٚکہِ نہٕ پٔتمٮ۪ن قضا تہِ کٔرِتھ۔ ہاں، جسمانی صحت ختم ہو چکی ہوگی، سورُے نظامٕے مۄکلہِ موتہٕ وِزِ۔ اب چھُنہٕ محشرس پٮ۪ٹھ سوالٕے پٲدٕ سپدان۔ تو ایسا دن آنے سے پہلے ان چیزوں کی کیا کریں؟ تلافی کریں۔ وۄنۍ ییٚتٮ۪ن پروردگار فرمان، تَمہِ دۄہ نہ یی کٲم، نہ آسہِ کانٛہہ بیع، نہ یی دوستی، یی کانٛہہ کٲم۔ مگر أکِس جایہِ اللہ تبارک و تعالیٰ فرماوان سورہ زخرف 25مہِ پارِ منٛز، "الاخلاء یومئذ بعضهم لبعض عدو الا المتقین۔" سٲری دوست آسن تَمہِ ساتہٕ پانہٕ ؤنۍ اکھ أکۍ سٕنٛدۍ دُشمن۔ دوست اس دن کیا ہوں گے؟ الاخلاء یومئذ بعضهم لبعض عدو۔ اکھ أکِس روزن دُشمن، الا المتقین، سوائے پرہیزگار۔ تِمن ہٕنٛز دوستی روزِ تتہِ تہِ برقرار۔ وہ دوستی وہاں بھی کام دے گی۔ یِمو دُنیاہس منٛز دوستی کٔر خدایہِ سٕنٛدِ رضا خٲطرٕ، تُہنٛدِس دیٖنس اشاعت خٲطرٕ، اللہ تبارک و تعالیٰ سٕنٛدِ محبتٕکۍ ذِکرٕ خٲطرٕ، بس اَمے خٲطرٕ یِمن دوستی آسہِ، یہ دوستی آخرت میں بھی کام آئے گی۔ متقین ایک دوسرے کی سفارش کریں گے، اکھ أکۍ سٕنٛز شفاعت کرن۔ ہاں، یُس کمزوری گژھِ کٲنٛسہِ کانٛہہ پہلو، دوسرے کی سفارش سے وہ کیا ہو جائے گا؟ اس کا وہ پہلو دور ہو جائے گا۔ اتہِ توٚر فکرِ، دُنیٲوی دوستی یی نہٕ بکار کِہیٖنۍ، دیٖنی وہ دوستی کام آئے گی۔ کیازِ؟ سۄ دوستی چھِ خدایہِ سٕنٛدیو محبوب عملو منٛز۔ حدیث پاکس منٛز چھُ، ستھ انسان آسن عرش کِس سایس تل قیامت کہِ دۄہ۔ تِمو منٛز چھُ رجلان تحابا فی اللہ اجتمعا علیہ وتفرقا علیہ۔ تِم زٕ نفر یِم پانہٕ ؤنۍ دوستی ٲسۍ تھاوان کٕہٕنٛدِ خٲطرٕ، تٔتھۍ پٮ۪ٹھ ٲسۍ جمع تہِ گژھان، تَمے موٗجوٗب ٲسۍ الگ الگ تہِ گژھان۔ سُے ناو ہٮ۪تھ سَمان تہِ، سُے ناو ہٮ۪تھ وۄتھان تہِ۔ یہ دوستی تو آخرت میں بھی کیا ہوگی؟ کام آئے گی۔ باقی یِم سارے دوستی، یِم گژھن سارے ختم۔ یہ غرض کی اور دنیاوی یہ دوستیاں، یہ وہاں کسی کام نہیں آئیں گی۔ تو قبل اس کے کہ سُہ دۄہ یی، یِمن ؤنِو تُہۍ روٗزِو کاربند نمازن پٮ۪ٹھ اور انفاقس پٮ۪ٹھ، یعنی مالی عبادات اور جسمانی عبادات، یِمن پٮ۪ٹھ روٗزِو۔ اکھ یِنو تتہِ بکار، دوٚیِم چھُ معاملہٕ یہِ کہِ اللہ تعالیٰ سٕنٛدٮ۪ن نعمتن ہٕنٛدِ ناشُکری منٛز یِیِو نہٕ شُمار کرنہٕ، آپ کو شکر گزاروں میں سے شمار کیا جائے گا۔ کفار مکہ کی طرح ایسا نہیں ہوگا کہ تم نے نعمت کو بدل دیا کس سے؟ کفر سے۔ سۄ صورت حال گژھِ نہٕ کینٛہہ۔ اللہ تعالیٰ دِیِن سمجھنُک توفیق۔ قرآن پاکس منٛز چھِ اشارتن منٛزٕے سورُے کینٛہہ آسان بیان کٔرِتھ، پتہٕ چھِ تفصیلات، عبادات بدنی، عبادت مالی چھِ حضرت رسول اللہ صلی اللہ علیہ وسلم بیان کران، مگر بنیاد چھُ سٲرٕے فراہم کران کُس؟ قرآن پاک۔ اصل پٲٹھۍ چھِ فکرِ تران أکِس ایمان وٲلِس، مےٚ کِتھ کٔنۍ چھِ پنٕنۍ زندگی گُزارٕنۍ، کمن حالاتن منٛز یِم بہٕ شُکر گُزارو منٛز ماننہٕ اور کمن حالاتن منٛز یِم بہٕ ناشُکر انسانو منٛز ماننہٕ۔ یہ خود قرآن کے ایک ایک آیت سے انسان سمجھ سکتا ہے۔ یہِ آیہِ آیت نمبر 31۔ امہِ پتہٕ چھِ 32، 33 اور 34۔ یِمن آیتن منٛز چھُ اللہ تبارک و تعالیٰ سٕنٛدٮ۪ن نعمتن ہُنٛد ذِکر۔ اکھ یِم نعمتہٕ تہِ چھِ، بیٚیہِ چھِ دلائل توحید تہِ۔ بیٚیہِ چھِ کیٛاہ؟ توحیدٕکۍ دلائل تہِ۔ یِمن نعمتن منٛز غور کٔرِتھ تر انسانس فکرِ سیوٚد اصل پٲٹھۍ، ییٚمہِ کائناتُک خالق تہٕ مالک چھُ اکھ پروردگار، عبادتس لایق چھُ صرف سُے خداے۔ چنانچہ اللہ تعالیٰ فرمان، الله الذي خلق السماوات والأرض، اللہ وہ ہے جس نے آسمانوں اور زمین کو پیدا۔ یہِ چھِ سٲری مشرک تہِ مانان، یہِ کٔمۍ کٔرۍ پٲدٕ؟ اللہ تعالیٰ سورہ زخرفس منٛز ونان، ولئن سألتهم من خلق السماوات والأرض، اگر آپ ان سے پوچھیں گے آسمانوں اور زمین کو کس نے پیدا کیا، ليقولن الله، یہ بھی کہیں گے ضرور کس نے پیدا کیا۔ ساری زندگی ہٕنٛدۍ یِم تہِ نفع چھِ، تِم چھِ تیٚلہِ ییٚلہِ آسمان تہٕ، تو ان کی بنیاد جو ہے نعمتوں کی، وہ اس کا خالق کون ہے؟ حضرت اللہ جل شانہ۔ اللہ وہ ہے جس نے آسمانوں اور زمین کو پیدا کیا۔ وأنزل من السماء ماء، آسمان پٮ۪ٹھ ترٛووُن روٗدُک سلسلہٕ، کوٚرُن زمینس پٮ۪ٹھ۔ اگر نہٕ یہِ تہِ آسہِ، زمین سے کسی چیز کا نکلنا ناممکن ہو جائے گا۔ فأخرج به من الثمرات، امہِ روٗدٕ منٛز کٔڑِن پتہٕ کیٛاہ؟ ثمرات۔ ثمرات، ثمرہ گوٚو کُنہِ تہِ چیٖزُک نتیٖجہٕ۔ یہِ چھُنہٕ سیوٚد میوَے یوت۔ اتھ چھِ ترجمہٕ کران اکثر حضرات یِہوٚے، پھل نکالے تمہارے لیے، میوے نکالے، مگر ہر چیٖز کِس نتیٖجس کیٛاہ ونان؟ کٲشِر پٲٹھۍ تہِ ونان، اتھ پتہٕ کیٛاہ ثمرٕ درٛاوٕے تَمیُک، چھُنہ؟ تو اللہ نے اس کے ذریعے سے نتائج نکالے۔ لہذا کھٮ۪ن چٮ۪نٕکۍ چیٖز تہِ چھِ نتائج زمین کی۔ لباس تہِ نیران کتہِ؟ زمین منٛز، یہِ تہِ چھُ نتیٖجہٕ اَمہِ کُے۔ مکانٕکۍ سٲری ضروٗریات تہِ کمہِ منٛز نیران؟ پھر اس کے ذریعے اللہ نے نکالے تمہارے لیے ثمرات، رزقا لکم، تمہارے رزق کے لیے۔ رزق چھُ صرف کھٮ۪نکُے یوت کینٛہہ، ضروٗریات کی ساری چیزیں کس میں ہیں؟ رزق میں شامل۔ یِم کٔڑۍ پروردگار۔ ہے کوئی، ہے کوئی جو یہ کرتا ہو، یُس آسمان پٮ۪ٹھ روٗد ترٛایہِ؟ سمجھان چھِوا؟ روٗد ترٛاوَن وول کُس؟ حضرت اللہ۔ اور تَمہِ ذٔریعہٕ یِم پیداوار کڑن وول؟ اللہ تعالیٰ فرمان سورہ بقرہس منٛز یِم چیٖز ؤنِتھ، فأخرج به من الثمرات رزقا لكم فلا تجعلوا لله أندادا۔ او مو ٹھہرٲیِو خدایس سۭتۍ شریٖک، وأنتم تعلمون۔ تۄہہِ پَیی چھو، یِم نعمتہٕ دِنہٕ وول کُس؟ یہِ چھُو زانان۔ شریٖک کیٛازِ ٹھہرٲیِو تٔمِس سۭتۍ بدل؟ یہِ کیٛازِ ترٛٲیِو ڈٮ۪کہٕ بیٚیِس کٲنٛسہِ برونٛٹھ کنہِ پتھر؟ ہاں، خدایَن کٔرنو نعمت عطا، پتہٕ چھُو منسوٗب کران، یہِ کوٚر فلٲنۍ تہٕ یہِ کوٚر فلٲنۍ۔ راتُک تازٕ واقعہ چھُ، بالکل تازٕ۔ أکِس شخصس چھُ گرِ بچی ڈِلؤری مسلہٕ۔ سُہ آو تٔمۍ نی ترٛیش پٔرِتھ، نارمل گٔے ڈِلؤری۔ آو وَننہٕ، ہتہٕ حظ، ہُہ حظ، یا مےٚ دوٚپ بندے خدا، اللہ تعالیٰ والی یتھ پٮ۪ٹھ ترٛٹھ، یہِ مہٕ وَنٕے۔ دینے والی ذات کس کی ہے؟ انسانس چھِ بٔڑ بار بدقسمتی، فوراً کرِ منسوٗب، وۄنۍ کٔمِس سۭتۍ گوٚو؟ پتہٕ ووٚن مےٚ تٔمِس مثال، مےٚ دوٚپُس، اگر یہِ میٲنِس طاقتس منٛز آسہِ ہا، کم سے کم میٲنِس گرس منٛز گوٚژھ نہٕ تیٚلہِ یہِ صوٗرت حال گژھٕنۍ۔ یہِ گوٚو بیوقوٗفانہ عمل۔ قرآن پاکس منٛز چھُ سورہ انعامس منٛز تقریباً ٲخری رکوعس منٛز اللہ تعالیٰ فرمان، هو الذي خلقكم من نفس واحدة۔ پروردگارن کٔرِو تُہۍ أکسٕے نفسہٕ پٮ۪ٹھ پٲدٕ۔ کٔمِس پٮ۪ٹھ؟ آدم علیہ السلام۔ وخلق منها زوجها، اور وجعل منها زوجها ليسكن إليها۔ خاندارِنۍ کٔرنَکھ عطا تاکہِ أمِس ذٔریعہٕ گژھِ کیٛاہ؟ یِم چھِ آدم علیہ السلام تہٕ آدم علیہ السلام سٕنٛدۍ سٲری اولاد مراد۔ فلما تغشاها، ییٚلہِ بٲژ زٕ پانہٕ ؤنۍ سمکھے، حملت حملا خفيفا، ہلکہٕ پھُلکہٕ حمل ٹھہریو، فمرت به، یہِ چھِ گُزران، یہِ پکان ٹِکان، أمِس یہِ بچے ہٮ۪تھ، پھر شروعس منٛز چھَنہٕ أمِس پَے تہِ آسان۔ فلما أثقلت، ییٚلہِ گۄبٮ۪ر گوٚو، دعوا الله ربهما، دۄنوَے بٲژ چھِ آسان دُعا منٛگان، لئن آتيتنا صالحا، اگر تندرست بچہِ دِتُتھ، لنكونن من الشاكرين، خدایا أسۍ کیٛاہ کرہوے؟ شُکر گُزار بنو چٲنۍ۔ فلما آتاهما صالحا، ییٚلہِ پروردگارن دِتُکھ کیٛاہ؟ صحیح سالم بچہِ، جعلا له شركاء فيما آتاهما، یہِ دیُت خداین، تتھ ٹھہرٲیس بدل شریٖک۔ فلٲنۍ آستانس پٮ۪ٹھ گٔنٛڈٕم دٔج تہٕ یہِ گوٚو تَمے سۭتۍ۔ اَڑٮ۪ن شُرٮ۪ن چھِ مٲلۍ مٲج بار بار وَنان، مےٚ چھِ ستن آستانن پٮ۪ٹھ کیٛاہ گٔنٛڈمٕژ؟ او بندے خدا، یہ اللہ تعالیٰ کے غضب کو دعوت دینے والی بات۔ اولاد دے اللہ اور آپ کسی مخلوق کی طرف اس کو منسوب کریں۔ أسۍ چھِ فارسی پرناوان مدرسن منٛز، تَتھ منٛز چھِ کِتابہِ منٛز اکھ دٔلیٖل یِوان لۄکٕٹ مۄختصر۔ نفر اکھ اوس اَکہِ دۄہ، تٔمِس ٲسۍ غُربتُک زبردست، اوس غُربتس منٛز مُبتلا۔ پتہٕ آو امیٖرا اکھ، تٔمۍ امیٖرن کوٚرُس مدتھا وتھا، دوٚپُن، روزگارِ خدا بہ بلائے فقرم مبتلا کرد۔ اَکہِ دۄہ کوٚرُس بہٕ خۄدایَن فقرٕ کِس مُصیٖبتَس منٛز مُبتلا، پَتہٕ آو یہِ بِچور، أمۍ کوٚڑُس تَمہِ منٛز رہا۔ پَتہٕ آو یہِ، دوٚپُس، دوستہِ خۄداے اَکھ حظ بنٛدَس پیوٚو یوت تاوَن، فقر کوٚرُتھ منسوٗب کٔمِس کُن؟ نعمت کٔرٕتھ منسوٗب۔ یہ انسان کی بدقسمتی ہے۔ دُنیاہَس منٛز سارنٕے، غیر مُسلِمَس بَٹَس ؤنِو، ژےٚ کَتہِ درٛاوُتھ؟ دَپہِ، مےٚ گوٚو مَندرَس منٛز۔ کَتہِ درٛاو؟ مَندرَس منٛز۔ فلٲنِس ؤنِو، مےٚ درٛاو گُردُوارَس منٛز۔ دینے والی ذات کس کی ہے؟ اللہ تعالیٰ کی۔ مگر اِنسانَس چھِ بدقسمتی ٲخرَس پٮ۪ٹھ منسوٗب کَران کٔمِس کُن؟ کٲنٛسہِ نَس کُن، مخلوٗقَس کُن۔ خۄدایَس وَرٲے چھُنہٕ کانٛہہ دِنہٕ واجیٚنۍ ذات کینٛہہ۔ دینے والی ذات صرف کس کی ہے؟ اس لیے ہمیشہِ شُکُر گژھِ کٔمۍ سُنٛد آسُن؟ پروردگار سُنٛد۔ بدل گژھِ نہٕ کٲنٛسہِ ہُنٛد تہِ زانٛہہ ذہنَس منٛز آسُن یہِ۔ ہاں، اَمے موٗجوٗب چھِنہ منٛز تٲویٖز قٕصَن منٛز لُکھ تہِ ڈالان تہٕ تٲویٖز دِنہٕ وول تہِ ڈالان۔ اَوَے چھُنہٕ یہِ پسندیٖدہ طریٖقہٕ تٲویٖزَن ہُنٛد۔ دوٚپ اَکہِ دۄہ أکۍ صاحبَن، دوٚپُن، تُہٕنٛدِس گامَس منٛز چھِ مےٚ واریاہ شُرۍ دِتمٕتۍ۔ یہ جملہ اس نے استعمال کیا۔ کیٛاہ دوٚپُن؟ تُہٕنٛدِس گامَس منٛز چھِ مےٚ واریاہ شُرۍ دِتمٕتۍ۔ او بندے خدا، یہ تو اس کا مطلب میں خالق ہوں۔ گوٚو نا غٲر محسوٗس طریٖقَس پٮ۪ٹھ یُتھ جملہٕ کو وہی کہے گا نا جس کو ذہن میں بھی نہیں ہوگا میں یہ کیا کر رہا ہوں۔ یہِ چھُ غلط نتیٖجہٕ کَمیُک؟ ہاں، جب بندہ اسباب کی طرف چیزوں کو منسوب کرتا ہے، چیز چھِ ہمیشہِ منسوب کرٕنۍ کٔمِس کُن؟ دینے والی ذات صرف اللہ کی ہے۔ بہرحال، اللہ تبارک و تعالیٰ فرمان، ہاں، ییٚمۍ آسمان تہٕ زٔمیٖن تخلیٖق کوٚر، تَتہِ پٮ۪ٹھ ترٛووُن کیٛاہ؟ روٗد۔ اَمہِ ذٔریعہٕ کٔرِن تُہٕنٛدِ خٲطرٕ ثمرات پٲدٕ۔ مےٚ اَنے سورہ بقرٕچ آیت اَتھ پٮ۪ٹھ، فلا تجعلوا للہ اندادا، دِوان چھُ یہِ خۄداے، تٔمِس سۭتۍ مہٕ ٹھہرٲیِو وۄنۍ۔ وانتم تعلمون، تۄہہِ پَے چھو، یہِ چھُنہٕ بدل ہٮ۪کان کٕہٕنۍ دِتھ، تیٚلہِ کیٛاہ چھُو بیٚیَن کُن منسوٗب کران؟ اَمہِ پَتہٕ فرمان پروردگار، وسخر لکم الفلک، اس اللہ نے کشتی تمہارے تابع کر دی۔ کیا؟ Now, لتجری فی البحر، تاکہ وہ دریا میں چلے، بامرہ، اس کے حکم سے۔ تٔمۍ کوٚر کُس؟ ناو دیُتنو بناونُک توفیق۔ لٔکٕر، شِشتٕر، ترام، یہِ تتھ لگان، تُہۍ ہیٚکوا پٲدٕ کٔرِتھ سُہ؟ کوئی چیز نہیں بنا سکتے۔ ذہن دیُتنو ییٚمہِ سۭتۍ تۄہہِ جوٗڑِتھ یہِ کوٚروٕ تیار۔ آبہٕ کِس اتھ، ہاں، نرم چیٖزس پٮ۪ٹھ چھُ یوٗت زبردست وزنی چیٖز پکان، تاکہِ یہِ پکہِ سمندرس منٛز، پنٕنۍ تجارت، یہِ ضروٗریات، سفری مقاصد کٔرِو تُہۍ پوٗرٕ۔ یہ اللہ تبارک و تعالیٰ نے تمہارے لیے مسخر کر دیا۔ وسخر لکم الانہار، بیٚیہِ کٔرِن دٔریاو تہِ تۄہہِ کیٛاہ؟ مسخر۔ یِمن ہُنٛد ترٛیش چٮ۪وان تہِ چھُو، یِہنٛدِ سۭتۍ زٔمیٖنس آبپوشی تہِ چھُو کران، اور یِمن منٛز پننہِ یِم ناوٕ چھُو کیٛاہ کران؟ دوناوان۔ یہ اللہ نے نہریں بھی تمہارے اور یہ دریا بھی تمہارے تابع کر دیے۔ کٔمۍ کٔرۍ تابع؟ حضرت اللہ۔ وسخر لکم الشمس والقمر دائبین۔ تٔمۍ کٔرۍ تُہنٛدۍ تابع، مسخر بنٲیِن آفتاب تہِ تہٕ ماہتاب تہِ۔ دائبین، یِم دۄنوَے روزان مسلسل پکان۔ دۄنوَے روزان۔ یِم بنٲیِن تُہنٛدۍ خادم۔ مسخر کرنُک مطلب چھُنہٕ یہِ کینٛہہ کہِ یِم پکن انسانن ہٕنٛدٮ۪ن اشارن پٮ۪ٹھ۔ اگر یہِ گژھِ ہا، تیٚلہِ الٹہٕ گژھِ نظام۔ اکھ دپہِ ہا، نہ حظ، آز شۄنٛگُس بہٕ راتس کمٕے پہن، یہِ گوٚژھ کھسُن گنٹہٕ زٕ ژیٖری پہن۔ بیٛاکھ دپہِ ہا، نہ حظ، مےٚ چھِ آز سُلے پہن کٲم۔ پُلوامِکۍ دُکاندار مانہِ ہا نہٕ، یِمن چھُنہ زیننس منٛز مزٕ زیادٕ، یِم دپن، 2 گنٹہٕ گوٚژھ کھسُن سُلے پہنٕے، أسۍ یِمو سُلے پہنٕے زیننہٕ خٲطرٕ۔ تو تابع کرنے کا مطلب کیا ہے؟ اللہ نے تمہاری خدمت میں لگا دی۔ کانٛہہ ادارٕ چھُنہ ونان، أسۍ چھِ عوامٕچ خدمت کران، عوامس واتناوان سہوٗلت۔ پتہٕ دپہِ کانٛہہ ادارس منٛز، بہٕ ہسا یِمہٕ صُبحن سکوٗلس منٛز، بجہِ، تتہِ چھُ 9 بجے ٹایم مقرر گٔژھِتھ، بہٕ یِمہٕ 11 بجے، یہِ چھُ سانہِ سہوٗلت خٲطرٕ، تٔمِس دِنہٕ آسہٕ نہٕ تور۔ تو تمہاری سہولت کا مطلب ہے کام تمہارا ہوگا، باقی نظام تو اپنے ادارے کے مطابق چلے گا۔ نظام چھُ بناوان پروردگار، مگر تھٲیِن کامہِ لٲگِتھ کمن؟ انسانن۔ اس طرح سورج اور چاند کو مسخر بنا دیا، دائبین، جو مسلسل چل رہے ہیں، چلنہٕ کِس حالتس منٛز اکھ واتناوان لائٹ اور دوٚیِم واتناوان کیٛاہ؟ گرمی۔ دوٚیِم یِمن، مطلب، یِمن ہٕنٛدۍ بٔڑۍ زٕ فٲیدٕ، یُس چھُ آفتابٕکۍ کیٛاہ؟ روشنی بھی اور گرمی بھی، اس سے کائنات کو میسر ہوتی ہے۔ آفتاب آسہِ نہٕ، سورُے نظامٕے کیٛاہ گژھِ؟ اللہ تعالیٰ نے ساری زندگی کا، پوری دنیا کا نظام کس پر رکھا ہے؟ آفتاب کے اوپر۔ مگر کٲنٛسہِ چھَنہٕ زانٛہہ نظر گژھان آفتابس کُن کِہیٖنۍ۔ بہٕ چھُس بار بار ونان، مِکسر والیو آسہِ چٲڑمٕتۍ مِکسر زبردست، وٕنکٮ۪ن تیٲری کٔرمٕژ، بِہٲرۍ أنِکھ، سیٖمنٹ اوٚنُکھ زبردست، تہٕ آز چھُ ترٛاوٕنۍ فلٲنۍ گرس سلیب۔ بِہارٮ۪ن تہِ زارٕ پار، مِکسر وٲلِس تہِ زارٕ پار، ہُمِس تہِ زارٕ پار۔ زانٛہہ گوٚو خیال، اگر نہٕ یتھ سارسٕے کامہِ پیٚٹھۍ کِنۍ کیٛاہ آسہِ؟ آفتاب آسہِ، ہیٚکیٛاہ گٔژھِتھ؟ اس کی طرف کسی کا ذہن گیا؟ تتھ تہِ اوس نا کٲم کرٕنۍ، سُلے نیرِ ہا نمازِ زٕ رکعت پٔرِتھ، پروردگارا، بِہارٮ۪ن چھُس بہٕ زارٕ پارس گژھان، یُس چٲنِس آفتابس یُس ژےٚ بنووتھن، امہِ خٲطرٕ چھُس نہٕ کِہیٖنۍ کران۔ میانہِ خدایا، یہِ چھِ چٲنۍ نعمت، ییٚمہِ سۭتۍ بہٕ یہِ کٲم چھُس ہٮ۪کان۔ لیکن اس کی طرف کسی کا ذہن ہی نہیں جاتا۔ بلکہ بچپنس منٛز چھُنہٕ واریاہن ؤرین پاے تہِ آسان آفتاب تہِ چھا کانٛہہ چیٖز۔ أمِس باسان یہِ چھُ روٹیٖنس منٛز پکوُن کارا، اُکُن نہٕ سنان تہِ کِہیٖنۍ۔ انسان غور کرے گا، ایک ایک چیز میں اللہ کی قدرت اور نعمت کا احساس ہوگا۔ خداے کٔرِن اَسہِ یہِ پٲدٕ سانٮ۪ن دِل و دِماغس منٛز۔ وسخر لكم الليل والنهار، دۄہ تہِ راتھ بنوونو تابع۔ دۄہس منٛز چھُ پنُن روزگار کماوان، پتہٕ گرٕ خٲطرٕ ذخیٖرٕ تھاوان، راتس چھُ پتہٕ کیٛاہ کران؟ اگر نہٕ یہِ راتھ تہِ آسہِ کِہیٖنۍ، کیٛاہ بنہِ؟ انسان چھُ شامن پھٕٹِتھ واتان گرٕ، رفتار دٲنۍ چھنہٕ آسان۔ کالہٕ ہیوٚژ مےٚ یتھ قرآن پاکس نظر دِنۍ، یوٗت اوسُس بہٕ تھوٚکمُت، مےٚ ہیوٚک نہٕ بالکل اتھ پٮ۪ٹھ ہیٚکہِ نہٕ مےٚ نظر تہِ ٹھٔہرِتھ کِہیٖنۍ۔ آرام کیا، صبح اٹھ کر جو دیکھا، ایسا لگ رہا تھا جیسے خود ہی دماغ کے اندر گھس رہا ہے۔ سمجھان چھِو حض؟ یہ کس کی دی ہوئی نعمت؟ اللہ اکبر۔ اللهم ما أصبح بي من نعمة۔ یاد کر رہے ہو نا دعا؟ تُہۍ چھِو نہٕ مگر یاد کران کِہیٖنۍ۔ اللهم ما أصبح بي من نعمة أو بأحد من خلقك فمنك وحدك لا شريك لك فلك الحمد ولك الشكر۔ اے میانہِ خداے، آز صُبحن یہِ کینٛہہ نعمت مےٚ میسر گٔے یا مخلوقس منٛز کٲنٛسہِ تہِ گٔے میسر، فمنك وحدك، سۄ چھِ صرف تہٕ صرف چانہِ طرفہٕ۔ لا شريك لك، تَمہِ کِس دِنس منٛز چھُے نہٕ ژےٚ کٕہٕنۍ تہِ شریٖک۔ فلك الحمد ولك الشكر، سٲری حمد تہِ چٲنی، شُکر تہِ چانے خٲطرٕ میانہِ خۄدایا۔ یہِ چھُ دعا حدیث پاکس منٛز۔ یُس یہِ پرِ أکۍ دۄہس منٛز، امہِ دۄہ کٮ۪ن نعمتن کوٚر تٔمۍ کیٛاہ؟ شُکر ادا۔ اگر انسان یہِ دعا پرِ، واقعی چھِ اتھ منٛز مفہوٗمٕے تیُتھ، دِل کیو جذباتو سۭتۍ چھُ باسان شُکرُک۔ ہاں، گٔے کانٛہہ، مطلب، شُکرُک اکھ احساس ہیوٗ چھُ امہِ دعا سۭتۍ پٲدٕ انسانس گژھان۔ بہرحال، اس نے رات اور دن کو تمہارے تابع کیا۔ وآتاكم من كل ما سألتموه، تۄہہِ دیُتنو سُہ پرٛٮ۪تھ کانٛہہ سُہ چیٖز یُس تۄہہِ مۄنٛگوٕ، یُس تۄہہِ۔ یہِ چھُ بیٛاکھ چیٖز، تم کو ہر وہ چیز دے دی جو تم نے مانگی۔ سوال چھُ، واریاہ چیٖز نے اَسہِ مٔنٛگی۔ یہِ کٔمۍ مٔنٛگیو؟ زوٗن گٔژھ آسٕنۍ اَسہِ، آفتاب آسٕنۍ، زٔمیٖن گوٚژھ آسُن، آسمان، مۄنٛگوا کٲنٛسہِ؟ اللہ تعالیٰ کا جو نام مبارک ہے وہاب، دینے والا، اس کا خود ہی تقاضا ہے وہ دے دے۔ تتھ خٲطرٕ چھُنہٕ منٛگُن تہِ ضروٗرت۔ اَمے موٗجوٗب چھُ اَڑیو مُفسِریٖنو ترجمہٕ کوٚرمُت، من كل ما سألتموه، جو تم نے مانگی نہیں، جو مانگنے کے لائق چیز ہے۔ تۄہہِ دیُتنو ہر سُہ چیٖز یُس مانٛگنس لایق چھُ، چاہے تۄہہِ موٚنٛگمُت آسِوٕ نہٕ کِہیٖنۍ۔ اور اگر یِہوٚے مانو ترجمہٕ، یُس بظٲہِر یہِ تہِ تۄہہِ مۄنٛگوٕ تہِ دیُتنو، گژھان چھُ عام طور سے انسان سٕنٛدۍ ضروٗریات پوٗرٕ۔ وۄنۍ یُس نہٕ مٔنٛگِتھ پوٗرٕ چھُ گژھان کِہیٖنۍ، اس میں بھی حکمت ہوتی۔ اگر سٲری چیٖز پوٗرٕ گژھِ ہن نا، ییٚتہِ منٛگہِ ہن تیٚلہِ ہمساین ہٕنٛز تبٲہی گۄڈٕنِکے دۄہ۔ کائنات کو اور انسان کو انفرادی طور سے کائناتی سطح پر بہت سی دعائیں مصلحت کے لیے قبول۔ سورہ یونسس منٛز اللہ تعالیٰ فرمان، "ولو يعجل الله للناس الشر استعجالهم بالخير"۔ یِتھ کٔنۍ خۄداے خٲرُک دعا جلدی قبول کران، اگر شرُک تہِ کرِ، "لقضي إليهم أجلهم"، یہِ آسہِ ہا معاملے تیٚلہِ نمٹیومُت خبر کر۔ تو اس لیے جو چیزیں نہیں دی جاتی ہیں، اس میں بھی مصلحت ہی ہوتی، اس میں بھی۔ سۄ مصلحت چھِ بعض اوقات فکرِ تہِ تران انسانس۔ بعض اوقات چھنہٕ فکرِ تران۔ تو جو چیزیں تم نے مانگی، اوے چھُ حضرت تھانوی صٲبن جملہ اکھ بڑومُت، جو چیزیں تم نے مانگی اور وہ تمہارے مناسب بھی ہو، وہ تم کو کیا کی گئی؟ دے دی گئی۔ یُتُے یوت نہٕ کینٛہہ، یِم نعمتہٕ یِمن ہُنٛد ذِکر آو کرنہٕ، یِم ترٲیِو، ان تعدوا نعمت اللہ، اگر تُہۍ خۄدایہِ سٕنٛز نعمتہٕ شمار کٔرِو، لا تحصوها، تم ان کو شمار نہیں کر سکتے۔ مگر اَسہِ چھِ نعمت تران تَمہِ ساتہٕ فِکرِ، ییٚمہِ ساتہٕ نہٕ سۄ بٕتھِ پتہٕ آسان، نتہٕ چھُنہٕ اَسہِ تُکُن ذہن تہِ گژھان کِہیٖنۍ۔ اَسہِ گوٚو گامَس منٛز اَکھ نفر یَتھ دیوارَس تَل، تو تقریباً ؤریَس کھنٛڈَس گوٚو سُہ بیکار أکسٕے جایہِ، اللہ تعالیٰ ہَن بخشُس پَتہٕ شفا۔ بہٕ گوٚوُس تٔمِس اَکہِ دۄہ خبرِ، مےٚ چھُ تُہُنٛد جملہٕ یاد وٕنکٮ۪ن۔ دوٚپُن، مُفتی صٲب، مےٚ حض باسیو، اگر نہٕ وۄنۍ پَکنُکُے یوت حِسابے، قیامت کہِ دۄہ اِنسان مۄکلہِ نہٕ کِہیٖنۍ۔ کَمیُک اگر حِسابے؟ دوٚپُس، بندے خۄدا، ژےٚ گوٚوُے اَمیُک احساس، ژےٚ وُچھُتھ پَکنہٕ سۭتۍ کیٛاہ چھُ سورُے دُنیا پَکان، بہٕ چھُس أکسٕے جایہِ کَتھ منٛز؟ بس، اَتہِ توٚرُے ژےٚ اَمہِ نعمتُک احساس۔ اسی طرح آنکھ کی نعمت، کان کی نعمت، جسم کہِ اَکہِ اَکہِ تانٕچ۔ ییٚلہِ وٕچھان ہسپتالن منٛز بٮ۪مار کَمہِ آیہِ پٮ۪ٹھ، کَتھ تانَس دود، کِتھ کٔنۍ، کیٛاہ صورت حال چھِ، پھر سمجھ میں آتا اللہ نے ہم کو کتنی نعمتیں دی ہیں۔ ان تعدوا نعمت اللہ، اگر تم اللہ کی نعمتوں کو شمار کرو گے، لا تحصوها، تم ان کو شمار۔ حضرت تھانوی صٲبن چھُ بیان القرآنس منٛز عجیٖب کتھ لیٖچھمٕژ، جہنمین پٮ۪ٹھ تہِ چھُ احسان پروردگار سُنٛد کہ اس سے زیادہ سخت سزا نہیں دی، کم سے کم اتنا ہی دیا۔ سمجھان چھِو حض؟ یِم مضرت، یِم مشکلات ہیٚکہِ ہن یِتھ، أسۍ چھِنہ پروردگارو تِمو نِش ساروٕے نِش بچٲومٕتۍ۔ لیکن کیا ہے ہماری طرف سے کوئی شکر کا جملہ یا شکر کے حرکات ہماری طرف سے ادا ہوتے ہیں؟ ییٖژ نعمتہٕ عطا کٔرِتھ تہِ چھُنہٕ شُکرٕکۍ جذبات اَسہِ منٛز موجود کِہیٖنۍ۔ اَوَے وَنان رب لاسٹَس، "ان الانسان لظلوم کفار"، بلا شبہ یہ انسان ظلوم ہے، ظلوم۔ ظلوم گوٚو بوٚڑ نا انصاف۔ کیٛاہ؟ نا انصاف۔ اگر معموٗلی کانٛہہ، ہاں، اگر کانٛہہ نوکری لوٚگ کٲنٛسہِ، ؤنِو، وُمرِ کیٛاہ آسان وَنان؟ اوہ۔ اگر سُہ غلط کتھ تہِ وَنہِ کانٛہہ أمِس پگاہ، یہِ چھُ تیٚلہِ تہِ کیٛاہ کران؟ تاب کران۔ تہٕ أمۍ چھُ مےٚ بوٚڑ احسان کوٚرمُت، تٕہٕنٛدِس چھُنہٕ زیادٕ سَننُک ضروٗرت۔ پوٗری زندگی گاتا پھرے گا کہ پھلٲنۍ لوگُس نوکری۔ یہِ نوکری چھُکھ ژٕ تیٚلہِ کران، ییٚلہِ ژےٚ جسمٕکۍ تان چھی کیٛاہ؟ ٹھیٖک۔ ییٚمۍ یِم پروردگارن یہِ نوکری کرنٕکۍ سٲری اسباب باقٕے دِتۍ نا، اس کی طرف تو کبھی ذہن جاتا ہی نہیں۔ سمجھان چھُوا؟ کٲنٛسہِ دِتۍ رۄپیہِ لچھ قرضہٕ، دُکانس ہیوٚک مےٚ سودا أنِتھ تہٕ بہٕ کوٚر دُکانس منٛز ترقی، وُمرِ روزان سُہ کیٛاہ؟ جس نے اس کے سوا کروڑہا اربوں نعمتیں دی ہیں، اس کی طرف کبھی ذہن جاتا ہی نہیں۔ بلا شبہ یہ انسان کیا ہے؟ ظلوم۔ کیا چھُ؟ ظلوم معنی کیا گوٚو؟ بے انصاف۔ کفار، ناشُکر۔ کیا؟ ناشُکر۔ أسۍ ہٮ۪کو نہٕ خۄداے سُنٛد شُکُر ادا کٔرِتھ۔ اگر انسان اعترافٕے یوت کرِ یُتُے، خۄدایا، کتہِ ہٮ۪کو چون شُکُر ادا کٔرِتھ؟ حضرت داؤد علیہ الصلوۃ والسلام کوٚر اکہِ دۄہ یِتھے کٔنۍ، پروردگارا، چانٮ۪ن نعمتن ہُنٛد شُکُر ہٮ۪کو نہٕ ادا۔ پروردگارن دوٚپ، داؤد، وۄنۍ توٚرُے ژےٚ شُکرُک مفہوم فکرِ۔ اب تم کو کیا ہے؟ شکر کا مفہوم سمجھ میں آیا۔ حضرت شیخ سعدی شیرازی رحمۃ اللہ علیہ کریمس منٛز ونان، اگر شکر حق تا بہ روز شمار، گزاری نباشد یکے از ہزار۔ اگر قیامت کِس صبحس تام روزکھ ژٕ کیٛاہ کران؟ ادا کران کران، نباشد یکے از ہزار، ہزاروں میں سے ایک حصہ بھی ادا نہیں ہوگا۔ تیٚلہِ چھُنہ شُکُر کرنُے؟ ولی گفتن شکر اولیٰ تر است کہ اسلام را شکر او زیور است۔ لیکن پھر بھی شکر ادا کرنا بہتر ہے، کیونکہ اللہ کا شکر، ہاں، اسلام کی زینت ہے۔ کہ ولی گفتن شکر اولیٰ تر است کہ اسلام را شکر او زیور است۔ اسلامس خٲطرٕ چھُ رب سُنٛد شُکُر کیٛاہ؟ زیور۔ اس لیے پزِ انسانس کیٛاہ آسٕنۍ؟ شُکرٕچ زبان۔ الحمدللہ۔ پرٛٮ۪تھ ساتہٕ ساروی کھۄتہٕ بہتر کلمہٕ، پسندیدہ کلمہٕ چھُ ربس کیٛاہ؟ الحمدللہ۔ اگر تۄہہِ یَوُک یاد آسہِ، ریاض الصالحینس منٛز ییٚلہِ حدیث پوٚر، پروردگارس بندس سُنٛد یہِ کٲم گژھان خۄش، سُہ کھیٚیہِ بتہٕ میوٚنٛڈ یورٕ پٲٹھۍ الحمدللہ۔ کانٛہہ تہِ چیٖز گوٚو کیٛاہ کرِ؟ الحمدللہ گوٚژھ وِردِ زُبان آسُن۔ مگر تَمہِ برعکس کیٛاہ چھُ گژھان؟ زندگی بھر روٗدۍ نعمتہٕ استعمال کران، کُنہِ دۄہ گٔے ہیٚرٕ بۄن، بس چھُ آسان تاونس لوگنس، ہُہ کوٚرنم، یِتھ کٔنۍ کوٚرنم۔ ہاں، مےٚ بوٗز اتھ پُلوامہِ ڈسٹرکٹ چہِ أکسٕے گامس متعلق، أکِس گرٛیٖستِس گُزرے وۄژھٕڑ یتھ منٛز، مشامس منٛز۔ جوان وۄژھٕڑ، واریاہ اُمید آسان تٔمِس پٮ۪ٹھ قٲیِم کٔرمٕژ۔ تٔمۍ کٔڑ جٔجیٖر نیٚبرٕ کنہِ تہٕ چون تموکھ چھکان چھُ دُہ خۄدایس کُن۔ یہ میں نے سنا واقعتاً، اور بڑے معتبر انسان نے کہا۔ یعنی مےٚ مٲر ژھانہ ژےٚ کیٛاہ فکرِ تارے۔ یہ اس کا واقعہ میں نے آپ کو سنا، مگر اگر أسۍ دلی کیفیت نِمو، ہم اس میں مبتلا نہیں؟ ذرا غور کٔرِو، پرٛٮ۪تھ کانٛہہ انسان، أمۍ کٔر وۄنۍ جاہلانہ حرکت۔ کیا ہمارے دل کی کیفیت یہ نہیں ہے، تھوڑی بہت تکلیف پہنچ گئی تو واویلا شروع کر دیا؟ وُمرِ روٗدۍ نعمتن منٛز عٲش کران، اس کا تو کبھی شکر ادا نہیں کیا، معمولی سی تکلیف پہنچی۔ حضرت رابعہ بصریہ رحمہ اللہ، تِمو وُچھ اکہِ دۄہ نوجوان اکھ دٔج لٲگِتھ کلس پکان۔ دوٚپُس، "گوٚبرِ، ژےٚ کیٛازِ دٔج لٲجمٕژ؟" دوٚپُن، "موجی، مےٚ حظ ووت کلہٕ دود راتہٕ پٮ۪ٹھ۔" توے تھوٚونس، "کٔژ وُہُر چھُکھ؟" دوٚپُس، "بہٕ حظ 30 وُہُر۔" دوٚپنس، "امہِ برونٛٹھ چھُے ژےٚ تکلیف کوٚرمُت کلس؟" دوٚپنس، "نہ حظ، مےٚ نہ حظ، أسۍ حظ کوٚرُن صحیح تکلیف کوٚرُن توے۔" دوٚپُس، "30 سال تک تمہارے سر میں درد نہیں ہوا، شکر کی پٹی تم نے کبھی نہیں لگائی، اور آج تھوڑی تکلیف پہنچی تو تم نے، ہاں، تکلیف کی پٹی فوراً لگا دی۔" یِہوٚے چھِ سٲنۍ حالت۔ بہرحال، یہِ چھُ اللہ تعالیٰ شکایت کران، "ان الانسان لظلوم"، یہ انسان بڑا ظلوم ہے، بے انصاف ہے، کفار ہے، ناشکرا ہے۔ اللہ تعالیٰ دِیِن اَسہِ شُکُر کرنُک توفیق۔ قرآن پاکس منٛز رب ونان، "وقلیل من عبادی الشکور"، میانیو بندو منٛز چھُ واریاہ کم شُکُر گُزار، واریاہ کم۔ اللہ تعالیٰ دِیِن اَسہِ شُکُر کرنُک توفیق۔ بہرحال، یِم آیہِ شریف آیہِ، اتھ منٛز آو کفرُک مذمت تہِ، مشرکینن ہٕنٛز مذمت، اہل ایمانن شُکرس پٮ۪ٹھ قٲیِم تھاونُک نسخہٕ تہِ آو، خداے سٕنٛدٮ۪ن نعمتن ہُنٛد تہِ ذکر آو، اور یِمن نعمتن ہُنٛد تقاضہٕ کیٛاہ چھُ، یِم سٲری چیٖز آیہِ۔ اللہ تعالیٰ کٔرِن قرآن پاکُک فہم عطا، سمجھ کٔرِن عطا، امہِ کٮ۪ن تقاضن پٮ۪ٹھ دِیِن اللہ تعالیٰ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله.